ژٕ چھُکھ مےٚ زیادٕ ضروٗری، ژٕ چھُکھ مےٚ زیادٕ ضروٗری، ژٕ یہِ یوٗرۍ۔ ژٕ دِیِو، ژٕ دِیِو، ترٛے ؤنۍ مےٚ۔ آ، وَل سا۔ یہِ ڈٲلۍزیو نہٕ کینٛہہ، تَملَن وَرٲے ییٖزیو۔ یہِ مہ ڈٲلِو، یہِ مہ ڈٲلِو۔ تار سا اَمہِ سایڈٕ ژٕ۔ پَتہٕ نہ ژٕ کیٛاہ چھُکھ مےٚ ضروٗرت؟ تورٕ کھو اَمہِ سایڈٕ۔ آ، رٕکھ سا یِتھَے کٔنۍ۔ بس، تھٲیِو سا أکِس پانَس کُن نظر، تۄہہِ کُن وٕچھ نہٕ کٕہٕنۍ یِتھ کٔنۍ۔ سٹینڈ اپ، نکلو باہر۔ اتھ تہِ چھُ تماشہٕ، زن چھُ مےٚ تماشہٕ، بہٕ چھُسا بٲزگر سا؟ وہ بازیگر فلم ہے، بہٕ چھُس نہٕ کینٛہہ۔ Listen, try to understand, please. یہ ایک مالیکیول ہے، یہ ایک مالیکیول ہے اور یہ دوسرا مالیکیول ہے۔ أسۍ چھِ الگ مالیکیول، ہُم چھِ الگ مالیکیول۔ پلیز۔ دپان یِمن چھُ بانڈ، یِمن چھُ بانڈ۔ ییٚمِس چھُ ییٚمِس سۭتۍ بانڈ، کر سا أمِس یتھ تھپھ۔ یہ بانڈ ہے۔ پلیز، وٕچھ، اتھ کیٛاہ آسُن؟ یہِ چھا بانڈ کِنہٕ بیٚیہِ کینٛہہ؟ کوویلنٹ بانڈ۔ کیٛاہ چھُ؟ مگر یہِ چھُ سٹرانگ الیکٹرو نیگیٹو، امی تُل مےٚ یہِ تھوٚد۔ وۄنۍ یہِ چھا الیکٹرو نیگیٹو کِنہٕ بیٚیہِ کینٛہہ؟ دپان یا چھُ یہِ فلورین، نتہٕ کلورین، نتہٕ آکسیجن، نتہٕ نائٹروجن۔ ژورو منٛز یُس خۄش یی ناو سُہ دِیوس۔ Please try to understand. دپان یُس یہِ چھُنہ یہِ، ہا، تَلہ بوز وۄنۍ۔ دپان ییٚمہِ سٕنٛز باڈی چھِنہ باڈی، اتھ باڈی چھُ پازِٹیو چارج۔ ہو، کیُتھ چارج؟ اینڈ اتھ باڈی چھُ پٮ۪ٹھ کِنۍ اپر اکوے، اونلی ون، اونلی ون۔ اتھ اپرس چھُ نیگیٹو چارج۔ تہٕ کیُتھ چارج؟ تُہۍ چھِو آسان شُری واللہ۔ تُہۍ گٔژھِو نہٕ، مےٚ باسان، تۄہہِ چھُو میڈیکل کالجس منٛز آسنس واریاہ ٹایم ضروٗرت۔ کیٛازِ؟ تِم چھِ آسان میچور، آپریشن چھِ آسان کرٕنۍ۔ تُہۍ، مےٚ چھُ پتہ تُہۍ کیٛاہ کٔرِو تُہۍ۔ ہے، بہٕ منٛدچھان۔ ادا پیشنٹ نا موٗد، بہٕ منٛدچھان۔ گٔے وہ بٮ۪مٲرۍ۔ ترٛےٚ ساعت، ترٛےٚ ساعت، مےٚ کُن تھاو نظر۔ وَن، ییٚمہِ سٕنٛز باڈی کیُتھ چارج؟ اپرس کیُتھ؟ یہِ بنیو وۄنۍ نیوٹرل کِنہٕ بیٚیہِ کینٛہہ؟ مگر اپر چھا اکوے کِنہٕ واریاہ؟ مگر ییٚمۍ لگوو اپرس تھپھ، یہِ بنیو کوویلنٹ بانڈ۔ کیٛاہ بنیو؟ خیال، پلیز، پلیز۔ یورٕ چھِ أسۍ بیٛاکھ مالیکیول۔ او، یہِ چھا مالیکیول کِنہٕ بیٚیہِ کینٛہہ؟ سپوز، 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 مےٚ چھُ پَلو لٲگِتھ کیٛاہ کیٛاہ، بوٗزِ کیٛاہ کیٛاہ۔ اَکھ چھُ مےٚ أنٛدرٕ کِنۍ، انڈر شٲرٹ، ٹی شٲرٹ، ہا بوز، ٹی شٲرٹ، جاکٮ۪ٹ، اَتھ پٮ۪ٹھ بیٛاکھ اَپر، پھٮ۪رن، کمل ؤلِتھ، لیف ؤلِتھ۔ وَن میانہِ باڈی کیُتھ چارج؟ پازِٹیو۔ میانٮ۪ن پَلوَن کیُتھ چارج؟ وَن مےٚ چھو نیگیٹو زیادٕ کِنہٕ کم؟ چھُما؟ مانان چھُوا؟ مےٚ چھا الیکٹران ڈینسٹی زیادٕ کِنہٕ کم؟ دَپان بوز، ییٚمِس چھُ اَپر اَکوے لٲگِتھ، ہورٕ چھُ خطرناک نفر، دَپان تیوٗت کٔڑ أمۍ یَتھ دَرٕ پانَس کُن تیوٗت، أمۍ سُنٛد اَپر آو شانَن پٮ۪ٹھ ژھیٚنِتھ۔ رُکہِ، رُکہِ گۄڈٕ، پَتہٕ آسہٕ۔ وۄنۍ یُتھُے یہِ اَپر شانَن پٮ۪ٹھ ژھیوٚن، ہاں، پلیز، یہِ چھُ دَرٕ کران یہِ کُن، دَپان نٮ۪صٕف درٛاو یہِ اَپر نٮ۪بر، مگر فُل نیرِ نہٕ نٮ۪بر۔ وۄنۍ شانہٕ گٔے نہٕ ایکسپوز۔ شانَن کیُتھ چارج؟ وۄنۍ یہِ بنیو وۄنۍ نیکٕڈ کِنہٕ بیٚیہِ کینٛہہ؟ خیال کٔرۍزِ پلیز۔ اگر واریاہ پَلو أمِس آسہِ ہن، یہِ گژھِ ہا نہٕ نیکٕڈ۔ مگر نیکٕڈ کرن وول چھُ أمِس یا فلورین، یا کلورین، نتہٕ آکسیجن، نتہٕ نائٹروجن۔ یہِ چھُو تۄہہِ خیال۔ اینڈ یہِ چھا ہائیڈروجن کِنہٕ بیٚیہِ کینٛہہ؟ ایک مالیکیول، یہ دوسرا مالیکیول۔ وَن مےٚ چھو الیکٹران ڈینسٹی زیادٕ کِنہٕ کم؟ سُہ چھا سمال سائز آسان کِنہٕ لارج سائز؟ دَپان بہٕ چھُس یا فلورین، نتہٕ آکسیجن، نتہٕ نائٹروجن۔ کلورین نہٕ؟ دَپان بوز، ییٚلہِ بہٕ نزدیٖک آسہٕ نا، مےٚ پیٚیہِ نظر، مےٚ پیٚیہِ شانن کُن نظر۔ شانن کیُتھ چارج؟ میانٮ۪ن پلون؟ بہٕ سا تہٕ ہو، شانہٕ چھے تۭرِ سۭتۍ بۄزلیمژٕ۔ وَلہٕ بہٕ ہاوے ژےٚ کیٛاہ کرو۔ پلیز، یہِ نہ بانڈ پھٕٹرایکھ، بہٕ تہِ پھٕٹراو نہٕ بانڈ کینٛہہ۔ یہ الگ مالیکیول ہے، وہ الگ مالیکیول ہے۔ بہٕ گوس، مےٚ کوٚر نالہٕ موٚت پٔتۍ کِنۍ شانن۔ ہے، پیا پاگل جماعت، نان سینس۔ او، تُلہ، تُلہ، تھپھ کر، تھپھ کر، تھپھ ترٛٲے گیل۔ نہ، ژٕ چھُکھ زَن منٛدچھان۔ تُلہ بوز۔ او، تُلہ، پلیز۔ بہٕ تہِ گژھٕ گرٕ۔ وَن مےٚ کٔرا نالہٕ منٛز شانن کِنہٕ بیٚیہِ کُنہِ؟ نہ، پلیز، مےٚ کُن نظر۔ وَن میانٮ۪ن پلون کیُتھ چارج؟ اَہَنٛدٮ۪ن شانن؟ This electrostatic force of attraction between، ہا بوز، between naked atom of one molecule and small sized atom of another one. This is bond is known as hydrogen. تُل تہٕ مےٚ فوٹوگراف، لیکھتس ہائیڈروجن بانڈ۔ تۄہہِ گوٚو پرٛزناوُن وۄنۍ؟ بہٕ کرو نا وۄنۍ ٹیسٹ، تۄہہِ گوٚو پرٛزناوُن۔ تۄہہِ گوٚوا؟ وۄنۍ ییٚمِس کُس کُس بنایہِ وۄنۍ نیکٕڈ؟ فلورین، کلورین، آکسیجن، وۄنۍ یورٕ کُس گژھِ آسُن؟ Fluorine, oxygen, nitrogen, not chlorine. تھوٚو یاد یہِ؟ بہٕ ہاوٕ وۄنۍ یہِ پریکٹِکلی، بِہِو سا پتھر۔ اتھ تہِ چھِ منٛدچھان۔ آ، ٹھٔہر، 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 ٹھٔہر۔